نفس إن لم تغفري لا تجزعي. بعد شكرا من أقسام الخبر باعتبار من يضاف إليه. خبری ہند اقسام یم اعتبار کہ کس کن آئی منسوب کرنا کس کن آئی منسوب یعنی یم اعتبار مئی ینتہی الیہ یہ خبر کس تان واتان مئی ینتہی الیہ کس تان واتان یہ خبر ٹھیک ینتہی الی النبی صلی اللہ علیہ وسلم ینتہی الی الصحابی ٹھیک ینتہی الی التابعی ودونہ ما ینتہی الی النبی فہو مرفوع ما ینتہی الی الصحابی فہو موقوف ما ینتہی الی التابعی فهو مقطوع ٹھیک پکتو ينقسم الخبر باعتبار من يضاف اليه الى ثلاثه اقسام مرفوع موقوف ومقطوع ٹھیک الى ثلاثه اقسام مرفوع وهي مرفوع وموقوف ومقطوع ٹھیک فل مرفوع کیا کہ دو طریقو مرفوع مراد گئے سند اشہر کسان کتھور کچھ سارے کھن نبی سم تتائیں دویم گئی یعنی اس حکم اعتبار تہ یعنی قدر و منزلت کے اعتبار بلند ما اضیف الی النبی صلی اللہ علیہ وسلم حقیقتا او حکما اس نبی صلی اللہ علیہ وسلم آو منسوب کرنا پزی پٹھ آئی تمو کورمت فعل برابر ٹھیک حقیقی طور گئی گو مرفوع مرفوع حقیقی بیاہ گو اس نبی صلی اللہ علیہ وسلم آو حکمن کرنا منسوب سہ اصل اندر تمو مباب ڈائریکٹ پان کورمت کی پان مگر تمیک حکم تہ لوگ یہ بنو مرفوع گر نبی سن اس منصوبہ آو کرنا مرفوع الفل مرفوع حقیقتا حقیقی مرفوع کس گو قول النبی صلی اللہ علیہ وسلم وفعله واقراره قوله وفعله واقراره والمرفوع حکما مرفوع حکما کیا گو مرفوع حکما مثال نبی صلی اللہ علیہ وسلم فرمو انما الاعمال بالنیات کیا شو مرفوع کرتم قول بیان ٹھیک مرفوع حکما کس گو ما اضیف الی سنته یستہن سنتس کنا منصوب کرنا سنت اس کو کیا منسوب کرنی چھن تہ ہن سنت یعنی من السنہ من السنہ من السنہ اے من السنہ کیا گر نبی سن سنت اس تہ ہن سنت اس کو منسوب او کرنا او احدہ یا و ن تہ ہن زمان اندر فی احدہ کان نفعل نفعل وغیرہ اتکن ٹھیک او نحوی ذرا اتکن باقی مما لا يدل على مباشرته اياه یس یس پر دلال یس نہ برابر براہ راست کرمت یس یس پر دلال کہ تمو چھنی براہ راست کرمت کہ مباشرہ چھنی کرمت کہ ہن ٹھیک یہ اتھ ون کیا مرفوع حکما ومن ہو قول الصحابی اتھ اندر مثال صحابی سن قول تہ صحابی سن قول کیا امیر نا اس او حکم دین و نہین اما ون امیر امر امرنا الرسول امو کیا ون امیر نا ہم کو حکم دیا گیا حکم کون دے گا جن نبی سمجھ پا رہا امیر تو مجھے حکم دیا گیا کون اللہ صحابی فن امیر نا ہمیں حکم دیا کس نے دیا ہوگا رسول سم نے کہ یہ کس کن واتا نبی سمجھتا کت کن مباشرت کی تمہ ہسا بلکہ یہ کت کن انڈائریکٹلی انڈائریکٹلی مراد گئی مرفوع مگر حکمن مرفوع ٹھیک اومی او نہین آیا منع کیا گیا او نہ ہوما یا اتھے کن باغ کا قول ابن عباس کہ ابن عباس سن قول بیان مثال رضی اللہ عنہما امیر الناس ان یکون آخر احدہم بالبیت الا انہ خفف عن الحائز حکم او لوکن دین کہ یُتھ یم ٲخر اُہُنٛد وقت آسہِ یعنی کَتھ اندر حجس اندر ٲخرس پٮ۪ٹھ رُکن یِم کَتہِ یعنی یِم کَرن ٲخرس پٮ۪ٹھ طواف ٹھیٖک وِدا یُتھُے اَسہِ یِمن طواف الوِدا أسۍ وَنان چھِ أسۍ یِم کَرن یِمہٕ مگر پَتہٕ آو یہِ تخفیٖف کَرنہٕ کٕمَن پٮ۪ٹھ حایزہ خاتوٗن پٮ۪ٹھ تِمن آو نہٕ پَتہٕ تھاونہٕ یہِ کِہیٖنۍ ٹھیٖک طواف الوِدا مِثال گوٚو اَدٕ کیٛاہ امیٖر امیٖرن لوگو حُکُم دِیا گٔیا گٔے کٔمۍ آیہِ دِنو حُکُم نبی سمو و قول ام عتیہ سند روایت نہین ہم کو منع کیا گیا ان اتباع الجنائز ہم عورتوں کو حکم دیا گیا یعنی منع کیا گیا جنازوں کے پیچھے چلنا جنازن چھن اتباع کرن تمن پتہ چھن نیرن ولم یعظم علینا مگر ہمیں سختی سے منع نہیں کیا گیا اس میں سختی نہیں تو بعض علماء کرا بیان ہیکن نیرت سمجھ چھا یوان یہ مسئلہ گو یت کو تو بیان من السنہ یہ سنہ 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 ات من چھ بعض علماء کرا بیان حکمن مرفوع یہ سیتی یعنی یم توقیفی آسن امور توقیفی یعنی تم گئی توقیفی امور تم یمن اندر نہ لا مجال لہو یعنی فیہ الرائے یمن اندر نہ رائے ہیک چلت مثال یعنی اتھ اندر آس انشاء العبادہ کانہہ عبادت نو ان بارسس سمجھ چھا یمن یا امہِ عبادتک صفت
ٹھیٖک یا آسہِ اَتھ اَندَر ترتیٖب الجوٗر کینٛژھن نِما یَتھ پٮ۪ٹھ چھُ یوٗتاہ اَجُر یَتھ پٮ۪ٹھ چھُ یوٗتاہ گۄناہ ٹھیٖک یہِ کُنہِ پٮ۪ٹھ وَنُن یا یِتھَے کٔنۍ اَخبار اَنن مُستقبل مُستقبلَس مُتعلِق کانٛہہ خبر دِنۍ یِتھ کٔنۍ گژھِ یِتھ کٔنۍ گژھِ گوٚو یہِ ہیٚکہِ نہٕ پانَے ؤنِتھ کِہیٖنۍ واے آیا زنٛگہِ وۄتھ تھوٚد وۄتھ تھوٚد وۄنۍ اگر کَمٕے ٹایم آسہِ گوٚو اَمہِ اعتبار گوٚو یہِ کَس کُن لوٹیو نبی صلی اللہ علیہ وسلمَس کُن ٹھیٖک گوٚو یہِ تَوَے چھُ یِوان بیان کَرنہٕ صحابی یُس زَن چھُ صحابی کَرِ نہٕ پانَے عمل کِہیٖنۍ یُس یہِ چھُنہ مِثال صحابیَن کٔر کانٛہہ عمل تِمو ووٚن یَتھ سا مِلہِ یہِ اَجُر یَتھ مِلہِ یہِ اَجُر پَتہٕ چھِ أسۍ وَنان یہِ ووٚن صحابیَن مِثال جِنازَس اَندَر رفل دین کَرُن تقبیٖرَن اَندَر یہِ کٔمۍ کوٚر عبداللہ بِن عمر دِلَن عبداللہ بِن عمر دِلَن کوٚرا یہِ پانَے کِنہٕ یہِ اوس مَرفوٗ حُکمَن تعبُدی عمر چھُنہ یہِ اگر یہِ مَرفوٗ حُکمَن مانو تیٚلہِ چھُ نبی صلی اللہ علیہ وسلم فعل یہِ تیٚلہِ چھُ تِہُنٛد مطلب تِہُنٛد حُکُم یہِ أتی چھِ گژھان مِثال یِتھ اَمہِ آیہِ اِختِلاف سَمجھ چھا یِوان مےٚ ووٚن یہِ کہِ یہِ اَکھ ووٚن یِمو اُمیٖر نا نُہیٖنا مِنا سُنہ وغیرہ بیٚیہِ ووٚن مےٚ توقیٖفی عموٗر یا اِنشا العبادہ کانٛہہ عبادت کَرٕنۍ نٔو ٹھیٖک یا ترتیٖب الجوٗر کُنہِ پٮ۪ٹھ اَجر کَرُن ثٲبِت یہِ مہ ہیٚکہِ پانَے کٔرِتھ صُحابی یہِ آسہِ تِمو ضروٗری بوٗزمُت یا یِتھَے کٔنۍ اَکھ یعنی الخبر اَنہِ مُستقبل مُستقبلَس منٛز کانٛہہ خبر دِنۍ وغیرہ اَمہِ اعتبار بَنہِ یہِ توقیٖفی عموٗر اَندَر گوٚو کُس مَرفوٗ وَل موقوٗف ما عضیٖف الى الصحابی ولم یثبت له حکم الرفع یہِ چھُ کُس یُس صحابیَس کُن آو منسوٗب کَرنہٕ مگر صحابیَس کُس منصوٗب چھُنہ یِوان کَرنہٕ یہِ کوٚر صحابیَن یِمَن تَتھ منٛز چھِ آسان زٕ چیٖز یا آسہِ مَرفوٗ حُکمَن اوٚتانِکۍ پٲٹھۍ صحابیَنٕے ووٚن نہ یہِ اِبن عباسنٕے ووٚن نہ یہِ اُمہِ أتیہَنٕے ووٚن نہ یہِ تو کَرنہٕ صحابنٕے کُن منصوٗب مگر موقوٗب گوٚو سُہ یُس صحابیَس کُن یی منصوٗب کَرنہٕ مگر وَلَم یثبُت لَہُ حُکمُ الرَفع تَتھ منٛز گژھِ نہٕ آسُن رَفعُک حُکُم مَرفوٗ گژھِ نہٕ آسُن سُہ کِہیٖنۍ وَہُوا حُجَّتُن عَلَى الْقَوْلِ الرَّاجِح وۄنۍ یہِ قولی صحابی کیٛاہ چھِ تیٚلہِ حُجَّت کَتھ مُطابِق راجِح قولہٕ مُطابِق تیٚلہِ چھُ گوٚو تیٚلہِ آسہِ اَتھ اَندَر کانٛہہ بیٛاکھ قول تہِ آسہِ پَتہٕ کَران بیان یہِ چھُ یعنی یعنی کیٛاہ یہِ کیٛازِ چھُ کَران بیان راجِح اَتھ چھِ مطلب واریاہ اَسباب حُجَت کیٛازِ چھُ یہِ قول اَکھ چھُ وجوٗہات نمبر اَکھ چھُ وجوٗہات اَتھ اَندَر یہِ کہِ یعنی سۄ چھِ اقرب الی الصواب ساروی کھۄتہٕ زیادٕ قریٖب دُرُستگی کیٛازِ تِمو وٕچھ شہاد التنزیٖل تِمو کٔر تنظیٖل قۄران نازِل اوس گژھان تِم ٲسۍ تَتھ زبانَس اَندَر تِم ٲسۍ ساروی کھۄتہٕ زیادٕ عربی زبٲنۍ زاننہٕ وٲلۍ نمبر ترٛےٚ تِم ٲسۍ یعنی ساروی کھۄتہٕ زیادٕ اب عدُلناسہِ لوٗکو نِش یعنی ساروی کھۄتہٕ دوٗر اِتباء الحوا نِش خواہِش پرست نِش ٹھیٖک بیٚیہِ تِمَن نِش اوس اَکُے مرکز دیٖن ہیٚچھنُک سُہ گوٚو نبی صلی اللہ علیہ وسلم چھُنہ یِتھَے کٔنۍ بیٚیہِ چھِ اللہ تعالیٰ کَران اَسہِ مِثال قۄران اَندَر واریاہ آیہِ تہِ یِمَن اَندَر اللہ تعالیٰ چھِ کَران بیان کٕہٕنۍ صحابَن ہٕنٛز پیروی کٔرِو مگر یَتھ آو نہٕ مِثال أکِس صحابی سُنٛد یہِ قول یہِ چھِ اَمہِ اعتبار دِوان علما کہِ یہِ کَرو أسۍ اَتھ کَرو أسۍ کیٛاہ پیروی مگر سۭتۍ کَران بیان یہِ چھُ حُجَت اِلا خالِفا نَسَن او قولا صحابیٖن آخِر ہاں اگر یہِ نَسَس گوٚو مُخالِف قۄرانَس یا حدیٖث آو مُخٲلِف کٲنٛسہِ صحابی سُنٛد قول ظٲہِرَن چھا مُخٲلِف کِنہٕ حقیٖقتَن کُنہِ ساتہٕ چھِ آسان کانٛہہ قول چھُ آسان ظٲہِرَن مُخٲلِف باسان یہِ چھُنہٕ آسان حقیٖقتَن مُخٲلِف ٹھیٖک او قولا صحابیٖن آخر یا أکۍ صحابیٖن وۄنۍ کانٛہہ قول یہِ چھُ ٹکراوان بیٚکِس صحابی سٕنٛدِس قولَس سۭتۍ اَتھ کیٛاہ کَرو دَپان تیٚلہِ تی وٕچھو فَن خالفا نَسَن أخِزَن نَس أخِزا بِن نَس دَپان اگر نَسَس کوٚر مُخالِف تیٚلہِ کیٛاہ رَٹو أسۍ نَس سیوٚدُے کَتھا وَن خالفا قولا صحابیٖن آخر اگر أمۍ بیٚکِس صحابی سٕنٛدِس قولَس کٔرٕم کیٛاہ مُخالفت اوخیٖزا بِر راجِح مِن ہُما اُما زِ رَٹنہٕ کُس ہیوٗ راجِح اَتھ منٛز چھُ علما کَران مِثال تفصیٖل آو واریاہ بیان قول الصحابی اَتھ منٛز چھِ تفصیٖل واریاہ آز چھا حُجت کِنہٕ نہ چھا حُجت ٹھیٖک باز چھِ کَران آز چھِ حُجت باز چھِ کَران نہ چھُنہٕ حُجت کِہیٖنۍ ٹھیٖک باز چھِ کَران بیان کہِ یِمو منٛز چھِ تِم صحا یعنی یہِ تہِ چھِ اَکھ قول اَنٛدَر چھُ صحابی سُنٛد سُہ قول آسان یَتھ منٛز نبی صٲب فرمو یِہٕنٛز قول چھُ حُجت او بکر عمر رضی اللہ عنہ یِہُنٛد قول چھُ حُجت میٛانہِ پَتہٕ یِتھ اَنٛدَر تِمَن فرمو یِہُنٛد قول رٔٹۍزیو گژھان چھِ تیٚلہِ حُجت ٹھیٖک یِتھَے کٔنۍ چھِ مِثال کینٛہہ چھُ تِمَن اَنٛدَر صحابَن اَنٛدَر یِم زَن فُقہا ٲسۍ تِہِنٛدۍ قول کینٛہہ چھِ یِمَن مطلب فُقہا ٲسۍ کِہیٖنۍ تِمَن ٲسۍ کینٛہہ مَسایِل معلوٗم مگر پَتہٕ آیہِ عُمرَس اَنٛدَر فُقہا تِمَن ٲسۍ واریاہ علم اَوا سَمٕجھ اَمہِ اعتبار تَوَے چھِ اَسہِ وٕچھُن کہِ قول صحابی سٕنٛدِ حُجت یَتھ کٔر یِمو زٕ مَسلہٕ اَسہِ بیان کیٛاہ کوٚرُکھ کہِ صحابی سُنٛد قول اگر نَسَس مُخالِف آسہِ أسۍ کَتھ پٮ۪ٹھ کَرو عمل نَسَس پٮ۪ٹھ اگر ٲخری بیٚکِس صحابی سٕنٛدِس قولَس پٮ۪ٹھ کَرِ یعنی مُخالفت تیٚلہِ کیٛاہ کَرو أسۍ اَتھ جایہِ دِمو أسۍ ترجیح اَوا سَمٕجھ یا آسہِ دٔلیٖل کہِ اعتبار یا صحابی سُنٛد حال وٕچھنٕکۍ اعتبار یہِ کُس صحابی چھِ ٹھیٖک اَمہِ اعتبار کَرو أسۍ اَتھ منٛز چھِ وٕچھو وَلو خالفا قول الصحابی العموم نُقدِمُ دلالۃ العام علی قول الصحابی دَپان
اگر صحابی سن مثال قول چھ کا یہ چھ مسئلہ کیا صحابی سن قول کرے تخصیص کوئی عموم دلیل کر سا نا ایت پر کور مسئلہ بعض نبی سن فرمو کہ روایت اندر آو نا ابن عمر کرا بیان ان رسول صلی اللہ علیہ وسلم امر بایفاء لها و ارخائها بیان کرو کہ یعنی وفر لها ٹھیک یعنی عف لها وغیرہ اس کو رکھم افعال بیان تغیر کی سریج عبداللہ بن عمر رضی اللہ عنہ اس کیا کران حج پتن تم اس پن سریش کران تھا ام پتن سٹا بن اسم یو سی قول چھ عبداللہ بن عمر رضی اللہ عنہ فعل یوزن چھ یہ تمو کریا مقید آ دلیل نبی سمجھ زن فرمو کن ات پہ یہ عمل کرنا یہ نبی پن قول سمجھا یوان یہ تہد پن قول کیا یہ ات بارس اندر کرنا دبان ابن عثیمین رحمہ اللہ دبان ات من ساری کھوتن یعنی بہتر یہ کہ احتیاط چھ اندر یہ کہ یہ سا کہ ات تخصیص کی اور سمجھ یہ کہ تخصیص اندر کی کیازکہ یہ عمومس کیا مخالف کیاز دپان اخ احتیاط اتھ من عمومس پہ کرو دلالت ٹھیک دم بیچ ابرا ذمہ اتھے کن بیچ قول صحابی محتمل ات من احتمال صحابین کیاز کور یہ خبر ام اس یہ سمجھمت ٹھیک امس مس کھانا وجہ سمجھا یہ یا بدل کھانا عمل بیین اس قیام دہ سوال کرنا صحابی سندس قولس پہ تہس عمل اس کت پی پرن سندس قولس پہ ٹھیک ام اعتبار بنان یہ چیز پتہ کرا بیان وس صحابی کس گو من اجتما ان بن نبی سم اجتماع کور نبی سی رلیو تم ست کت اندر مؤمن بہ ایمان کس حالت اندر و مات علی ذلک اور پتہ گزریو اتھل نبی سم ست گزر ملیو کت ملیو ایمان کس حالت اندر گہ ٹھیک کت ملیو مگر زمینس پہ کن زمین ہور اگر زمین ہور ملیو کھا مثال عیسیٰ علیہ السلام یا کھا پیغمبر تم بنیا پیغمبر تم بنیا صحابی نا تم پن شان الگ ٹھیک تو توے اس اندر امت اندر افضل ابو بکر رضی اللہ عنہ ٹھیک یہ نہ ون کس عیسیٰ علیہ السلام کیا سہ صحابی کی اگر اس اخ قول مانو ٹھیک سہ صحابی کی بلکہ سہ تمو کور نبی سنس ملاقات تم اس تم برہ پیغمبر تہ پان تم پیغمبر سن درج نا تھود صحابی سند کھت امتی سند کھت ٹھیک یہ اخ مسلہ اخ یہ اخ فیقی مسلہ اخ پتہ گزرے تھی پہ اگر مزہ آس رزا تہ گمت والمقطوع ما اضيف الى التابعي فمن بعده کیا گو فمن دونه اصلا یعنی استمو بون ہے تنزلا یعنی نزولا استمو بون بون ہے تابعی اتباع تابعی کیا ونئی مثال سعید بن مسیب بن سکور یتکن سعید بن مسیب بن سوون یتکن والتابعی تابعی کس گو من اجتمع بالصحابی اس کے مثال لیو صحابی سعید مؤمنا ٹھیک بالرسول ایمان ان رسول سمتن مگر ٹھیک ومات على ذلك پت گزرے آوتے ات پہ گو یہ گو مقتو مقتو یہ منقطع منقطع کیا گو منقطع مرا مقتو مراد ات تین رکیو ہور یہ سنادن ٹھیک منقطع مراد گو یہ زن سین لوگ سمجھا تو یہ ٹرم مطلب اہم اخ چیز انسان گھر تاؤن کیا زیادہ مثال بعض علماء کور بیان مقتو اس من منقطع امام شافی صاحب رحمہ اللہ گھر تو سن ٹرمنالوجی تہذ علماء کیا تھونے یاد پہ اقسام الخبر بے اعتبار ترکی ترک کے اعتبار خبرِ ہند قسم آ گئی المتواتر بیا گئی الحاد بیان کران پھل متواترو ما رواہ جماعتن عدد ما ونن جماعتن کثیرون واریہ یستحیل فی العادت عمومی عادت اندر آس ناممکن ان یتواتعو ان یجتمعو کہ تم گسن اجتماع تم کر اتفاق علی الکذب کذبس پہ ہم چھ پرمت واسندوه الى شيء محسوس اور تم کرن کت اکس محسوس چیز کن سند یعنی سمعت رأیت شمت ٹھیک ات کن ومثال قوله صلی اللہ مثاله قوله صلی اللہ علیہ وسلم مثال من كذب علی متعمدا فليتبوأ مقعده من النار ٹھیک یہ کیا چھ لفظا معنا متواتر دونوں میں اعتبار لفظا زیادہ کم چھ مگر متواتر معنا ٹھیک ام بدن والاحاد احاد کیا چھ ما سوى المتواتر اس متواتر وغیرہ اس مراد کیا گو متواتر اندر کیا اس جماعت کثیر ٹھیک یہ لا يستحيل في العاده على الكذب ان يجتمع على الكذب تم شن كذب واسند الى شيء محسوس يسند شتي تي في كون طبقات اندر سمات مراد شنو اس پتہ اچھا پتہ کہ یعنی سند اندر کیا لگان قلت اس پر حکم
بیان کران وہو من حیث رتبہ دی ثلاث اقسان بار رتبہ کی اعتبار یہ سوری چھ مطلب متواتر اعتبار چھ احادی مگر اچھ رتبہ کی اعتبار ترے قسم اگو مشہور عزیز بیکوس یعنی اگو ہو احاد چھ قسم مشہور عزیز تہ غریب ٹھیک ون چھ ات رتبہ کی اعتبار صحت کی اعتبار چھ ات کیا ونی قسم ٹھیک صحیح حسن ضعیف صحیح کس گو صحیح لذاتی حسن کس گو حسن لذاتی ٹھیک پہ لگری ہی گسان حسن مزے نیران لگری نیران ضعیف مزے چھنا نیران گت اصل چھ صحیح بیس کس حسن پتہ یل حسن آس کہین تیل کیا بن تریم ضعیف بس بیان کران فس صحیح صحیح اتھ مراد لذاتی صحیح لذاتی ٹھیک کس صحیح ما نقلہ اس نقل کران کس نمبر اکھ عدل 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 کیا مراد گو عدل مراد گو استقامت الدین و استقامت المروع استقامت الدین و استقامت المروع اتھ کن پانچ کر ابن عثمان صاحب کت نر بیان مسل الحدیث ما نقلہ عدل اس عدل کران نقل تام الضبط تام ضبطس کیا درجات ضبط کیا حفظ حافظہ امچ حافظہ اتھ اندر ضابطہ یعنی اگو تام الضبط ٹھیک بیا گو ام کھتن بون خفیف الضبط ٹھیک خفیف الضبط بن حسن تیل ٹھیک بیاک بن ام پتن کیا کثیر الغلط یعنی سوء الحفظ ام اعتبار بیان کران یس زن تام الضبط آس تریم بسند متصل ان مثله ہیکوس ون سی ان مثله یس بیکس بیاکھ تہ متصل سند ٹھیک وخلا من الشذوذ والعلة الكادحة شذوذ آس نہ اندر بی آس کم نش خالی علت کادحہ نشن الشذوذ یا آس متنس اندر ات اندر کھانا ٹھیک مراد گو کہ سکہ راوش کرا او سکس مخالفہ ٹھیک والعلة القادحة یا کھانا چھپت علت آس تین نشن کیا آس محفوظ گو یہ پانچ شر اندر اتوے چھ ونان کہ الشاذ والمنکر ات مجھ فرق شاذ سہ حدیث اندر سکہ کر او سکس دونوں سکہ مگر سکہ کر او سکس مخالفہ یا سکہ کر باقی سکہ جماعت سکات مخالفہ یعنی منکر کیا گو ضعیف کر سکہ حضر مخالفہ ضعیف کر سکہ حضر مخالفہ ٹھیک ام پتن اول حسن حسن کیا گو ما نقلہ عدل گو عدل ٹھیک خفیف الضبط خفیف الضبط یعنی مطلب کیا گو لم یکثر غلطہ تمیک غلط چھ زیادہ گھان تمس یس تام الضبط نت خفیف الضبط نت کثیر الغلط من آس نت کس من یغلب غلطہ ثوابہ ثورم یم گئی دویم گوڈنک زی کیا سان مقبول یہ خفیف الضبط بیس سند متصل و خالہ من الشذوذ والعلۃ القادحہ ٹھیک محسن و یسیل الی درجۃ الصحیح دپان یہ وات کوت تین صحیح تین اذا تعدد ترکہ یل امیک ترک کیا گھن واریا و یسمى صحیحا لغیره اتی وان تل کیا صحیح لغیره سمجھ ایوان و ضعیف ضعیف کیا گو ما خلا من شرط الصحیح والحسن ما خلا من شرط الصحیح وال اس ما خلا من شرط الحسن سدی حسن بونی چھنا گسنا سپات جستمو بون کیا ایسی و یصل الى درجه الحسن اذا تعددت طرقه دو یہ کہ اس کا تائیں یہ ایمک طرق کیا گسن ایمک طرق گسن او سمجھ کت کن علی وجہ یجبر بعضه بعضا یم اعتبار کہ بعض کرن بعضن سپورٹ بعض کرن بعضن کیا برپوی سپورٹ کرن و یسمى حسن لگی اتی من دل کیا حسن لگی رہی سمجھ مطلب یہ قول اہم کہ یہ کرا تم آئی تو ترک یہ امک یہ کرا سپورٹ نہ کہ مختلف ہم آسان الگ یم آسان الگ تتھ کن چھن یہ کران کہین کل هذه الاقسام حجۃ سوى الضعیف فلیس بحجۃ سالم شم حجۃ سوى ضعیف ٹھیک ضعیف چھ حجہ کہین لیکن مگر ضعیف کس بار اندر لا بأس بذکره فی الشواہد و نحوها کہاں پرواہ چھن اگر شواہد اندر کرو یہ تذکر بعض علماء کرا بیان قطن نہیں ضعیف کرنا تذکراتن کہین بعض کرا بیان یہ تذکر کرنا مگر بشروط شروط سن او سمجھ نمبر اک ان لا یکون الضعف شدیدا ضعیف کس آسن شدید کہین نمبر ان یکون للحدیث اصل صحیح ات حدیث کس آسن بنیادی کان اصل یہ گھس بطور اصل یہ پیش کرنا اتھ پہ بناو اس مسئلہ ٹھیک تریم اللہ یا تک صحت نسبت الى رسول صلی اللہ علیہ وسلم بل یقول یحتمل ان یکون قوله احتمال گھس تھاون اندر گھس جزمن کرون تمن کن منسوب بیش باز علماء کرا بیان کہ یہ سچ تذکر کمن اندر یعنی ترغیب ترہیبس اندر سچ چیز کرا اندر یہ بیان چیز گو صحابی مطلب الشواہد چھ اس پورمت امبرو الشاہد
المتابعة شنو برمود شاهد لفظ بيه المتابعة تيك شاهد سندر سندر يعني متابعة الصحابي لصحابي آخر تيك أمي اعتبار غيب عن بات الحسن بعد شو مكرم السيا يقول أدا تيك حديث أدا كارني كه سيا يقول ليه الحديث التحمل وأدا حديث شو أحسن شيء تحمل بي أدا تيك بات تحمل تحمل كه جو أخذ الحديث عن الغير بيكس نشان حديث راتون تحمل تيك يعني نقل التلميذ الحديث عن شيخه يل ستودنت كان كيمس نشان نقل حديث شيخ نشان ادا ابلاغ الحديث الى الغير ادا كاغو روايه الحديث للغير بيكسد كود الحديث ودنا تيك وللادا اسيغون منها ادا شواري اسيغ تمن اندر شيء تيك حدثني اخبرني حدثني لمن قرا عليه الشيخ واسم يمس بن شيخ كان كاغور كتاب بن بور تيك تمس بن اخبرني تيك شیخن پور کتاب پٹ او سمجھ شیخن کیا پور لمن کرا علیہ شیخ یمس پٹن شیخن پور او سمجھ شیخن پور تلمیزن بوز سمجھ شیما ہاں یہ کہہ رہی بروکن اتکن ٹھیک اتکن اخبارنا یا اخبارنی جمع اسمن کی واحد اسمن لمن کرا علیہ شیخ گنا اوتان کی برابر ٹھیک او کرا ہوا على الشيخ یا پور تیم شیخ اس پٹ مثال موتا امام مالک او سمجھ یستم دومن پر پارن آمد اخبرانی اجازتن تم سجد میں اجازت یہ ہے اخبرانی بے اجازتن او اجاز لی ہے تم سجد میں اجازت لمن روا بالاجازہ دون القراءہ قراءات اجازت وگر دنس کیا امپور نہیں کہیں او سمجھ دنس اجازت سکرخ میں انتر پر روایت مین گئی سند سکرخ میں انتر پر روایت ٹھیک والإجازة إذنه للتلميذ أن يروي عنه ما روى. يدي تمس إجازة نير كار يمنشان كار رواية يكيسها من رواية كور. ٹھيك وإن لم يكن بطريق القراءة. اگر نا طريق قراءة تو كايس اگر پارنوك طريق تأيسي كهين تم اعتبار الآن أنا وهي رواية الحديث بلفظ أن سيدن كاري رواية أن ٹھيك وحكمها الاتصال دبا امك حكم چه متصل مگر إلا من معروف بالتدليس اگر کا اس کیا نون نفر یا سوچو تدلیس کران ٹھیک فلا يحكم بها فيها بالاتصال الا ان يصرح بالتحديث یتانی وین پز پٹ صراحت کری میں سبوز یا حدیث کر صراحت تانی ون متصل کہ مدلس روایت ان سے کیا چھسان ضعیف ٹھیک مدلس هذا وللبحث في الحديث ورواته انواع كثيره في علم المصطلح ٹھیک احمد شنو واری بحث علم المصطلح اندر احمد لك بي امكس حديث كان رواه احمد لك وفيما اشرنا اليه كفايه ان شاء الله اتكون اشاره كور اندر شكه كفايه الله تعالى سن بحث نسيتن يتن اي سوجت خبر خبر هند اقسام وغيره من حيث من حيث من حيث كوز بين سان قدر حجه كوز بين كهين سبحان الله سبحانك اللهم وبحمدك اشهد ان لا اله الا انت استغفرك واتوب اليك